مسجد مقدس مقام، ییٚتٮ۪نس حُکم چھُ، ییٚلہِ ژٕ پرکھ اللہم افتح لی ابواب رحمتک، مگر امہِ پتہٕ کر سلام، السلام علیک یا رسول اللہ۔ یعنی اتھ مسجد منٛز چھُ حاضر جناب محمد رسول اللہ۔ اتہِ گژھِ چون طریٖقے بدل آسُن۔ اتہِ کرکھا دُنیٲوی کلام، اتہِ ونکھا بُرٕ بلہٕ، بُرٕ بلہٕ چھُ از مسجد منٛز وننہٕ یِوان۔ عام کتھ کیٛاہ ونو؟ امامن چھُنہٕ پانس تام روزان، امامن چھُنہٕ پانس تام روزان۔ تِم اگر مقتدی سۭتۍ کانٛہہ شرارت آسہِ، تھپیٹ تہِ کرنس مسجد منٛز۔ وۄنۍ کیٛاہ ونو عام لُکن أسۍ؟ عام لُکن کیٛاہ ونو؟ جمع گژھن، 15 گۄناہ جمع گژھن، 15 قٕسمٕکۍ گۄناہ کرِ میٲنۍ اُمتی، کرن میٲنۍ اُمتی، 15 گۄناہن منٛز گژھن گرفتار۔ تمہِ ساتہٕ گژھِ رُدٕ بدلہٕ گژھن کنہِ نٲزِل۔ تمہِ ساتہٕ کیٛاہ گژھِ؟ کالہٕ شۄنٛگہِ میون اُمتی، کالہٕ شۄنٛگہِ یہِ بندٕ، کالہٕ شۄنٛگہِ اکھ انسان، مگر یِمن غلطین ہُنٛد آسہِ مرتکب بنیومُت۔ کالہٕ شۄنٛگہِ اصل شکل و صوٗرتس اندر، انسان شکل صوٗرتس اندر، مگر ییٚلہِ صُبحٲے وۄتھِ، أمِس آسہِ مسخ صوٗرت گٔمٕژ۔ استغفر اللہ، اللہ تعالیٰ دِیِن تمہِ نِش نجات۔ کالہٕ شۄنٛگہِ انسان سٕنٛز شکل۔ کیٛاہ شۄنٛگہِ کالہٕ؟ انسان سُنٛد چہرٕ آسٮ۪س، انسان سُنٛد بُتھ کٔرِتھ آسہِ کالہٕ انسان۔ مگر ییٚلہِ صُبحس وۄتھِ، یہِ کیٛاہ آسہِ؟ أمِس آسہِ مسخ صوٗرت گٔمٕژ، أمِس آسہِ، اللہ تعالیٰ دِیِن نجات، مسخ صوٗرت گٔمٕژ، أمِس آسہِ بدصوٗرت گٔمٕژ، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ دراصل یُس أمِس أنٛدروٗن آسہِ، یُس أمۍ سُنٛد، حتیٰ کہِ یہِ آسہِ شکلہِ انسان۔ اتھ اوس سُہ شٲعر ونان، دپان، شکلہِ چھُس انسان، مگر انسانیت نِش چھُس بے خبر۔ متہٕ ہاوتم یُتھ امتحانا، ییٚمہِ شکلہِ متہٕ منٛد چھاوتم۔ اصل پٲٹھۍ چھُ یہِ شعر اتھ پٮ۪ٹھ فِٹ گژھان۔ یعنی یُس یہِ راتس منٛز أمۍ سٕنٛز شکل بدلہِ، چینج گژھِ، دراصل آسہِ أمۍ سُنٛد أنٛدروٗن یِہوٚے، یُس صُبحس یہِ شکل أمِس بدلہِ۔ یۄس یہِ، اللہ تعالیٰ دِیِن نجات، واندرن ہٕنٛز شکل أمِس گژھِ، واندر شکل گژھِ، اللہ تعالیٰ دِیِن نجات۔ أمۍ سٕنٛز عمل آسہِ برابر أمۍ سٕے واندرس ہِش۔ أمۍ سُنٛد خلوت آسہِ یِہوٚے بالکل، یہِ آسہِ ظٲہِرن باسان آسہِ برونٛہہ کنہِ، یہِ چھُ مُسلمان لباسس اندر، مُسلمان وضع قطعس اندر، مگر اَسہِ چھَنہٕ أکِس اِنسان سٕنٛز خلوتس پٮ۪ٹھ نظر۔ أمۍ سُنٛد خلوت کیٛاہ چھُ؟ مثلاً بہٕ آسہٕ وٕنکیٚس ایز مولوی صٲب تۄہہِ برونٛہہ کنہِ، تۄہہِ چھَنہٕ پتہ میون خلوت کیٛاہ چھُ۔ اللہ تعالیٰ کٔرِن پنُن جان، اللہ تعالیٰ کٔرِن پنُن پردٕ سارنٕے۔ یِتھے پٲٹھۍ اکھ انسان چھُ اَسہِ یِوان مُسلمان بٔنِتھ، یہِ چھُ اَسہِ، اُہُنٛد قول چھُ آسان قرآن، یہِ چھُ قرآن آسان وَنان، أمۍ سُنٛد عمل بالکل قرآنس مطابق ظٲہِر اَسہِ باسان، مگر ییٚلہِ أمۍ سُنٛد أنٛدروٗن وٕچھو، یہِ چھُنہٕ اسلامس تابع آسان، اسلامس مطابق آسان۔ پتہٕ ییٚلہِ اللہ تعالیٰ چھُ غضبناک گژھان، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ پتہٕ ییٚلہِ اللہ تعالیٰ غضبناک چھُ گژھان، أمِس چھُ کُنہِ ساتن سۄ أنٛدرِم شکل نٮ۪بر۔ ییٚلہِ نہٕ اکھ انسان چھُ بالکل گۄنہن منٛز گرفتار، ییٚلہِ بالکل چھُ أمِس پنُن خۄدا تہٕ نبی یاد پٮ۪وان، حتیٰ تیٚلہِ تہِ چھُ مہربان رب العالمین یتھ اُمتس پٮ۪ٹھ۔ تِکیٛازِ رۄب سُنٛد چھُ وعدٕ، میانہِ محبوب علیہ السلام، یوٚت کال حض ژٕ پننِس قومس اندر تشریف فرما چھُکھ، تیوٚت کال کرے نہٕ بہٕ چٲنِس قومس عذاب۔ سُہ معنی کیٛاہ گوٚو؟ ییٚمہِ ساتن باقٕے اقوام أسۍ وٕچھو، تِمن قومن منٛز ییٚلہِ تِم غلطی گژھان آسہٕ، تَمہِ سۭتۍ اوس سُہ قومٕے بالکل گژھان، تِمن ٲس مسخ صوٗرت گژھان۔ کینٛہہ قوم تِم آیہِ بالکل نیست نابوٗدٕے کرنہٕ۔ کینٛہہ قوم تِمن گوٚو رُدٕ بدلہٕ کنہِ نٲزِل، یِم جہنمس منٛز تاونہٕ آسہٕ آمژٕ۔ تِم کنہِ گٔے رُدٕ بدلہٕ نٲزِل، ییٚمِس پٮ۪ٹھ سُہ رُدٕ پھیوٚر پٮ۪وان اوس، کنہِ پھوٚل پٮ۪وان اوس، تٔمِس اوس گولہِ ہِنٛدۍ پٲٹھۍ سُہ آر پار گژھان۔ تِتھے پٲٹھۍ سپٕدۍ تِم قوم ہلاک۔ کینٛہہ اقوام یِمن پٮ۪ٹھ سیلاب اللہ تعالیٰ ہن نٲزِل کوٚر، زٔمیٖن منٛزے کھوٚت آب، یہِ نہٕ کہِ ہیٚرِ ووٚتھ، نہ نہ، زٔمیٖن منٛزے کھوٚت آب۔ رۄب ما چھُ ییٚمیُک محتاج کہِ وۄنۍ گژھِ ہے روٗد پیوٚن تہٕ پتہٕ بنہِ سیلابٕچ صوٗرت؟ رۄب ییٚلہِ، اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ ییٚلہِ غضبس پٮ۪ٹھ یِوان چھُ، سُہ چھُ پتہٕ خۄشکہٕ منٛز آب کڑان۔ خۄشک علاقس منٛز چھُ سیلاب انان۔ یَتھ کہِ زَن خۄشک علاقس منٛز سیلاب ہیٚکہِ نہٕ یِتھ۔ مگر رۄب چھُنہٕ ہُمہِ چیٖزُک محتاج، رۄب چھُنہٕ ییٚمہِ چیٖزُک محتاج، ژےٚ گژھِ آسُن دٔریاو چلان اَپٲرۍ تہٕ اَتھ دٔریاوَس کھالہٕ بہٕ سہلاب۔ نہ، نہ، نہ۔ سُہ اَنہِ خۄشک زٔمیٖنَس منٛز تہِ سہلاب۔ مگر تِمن صوٗرتن اندر ییٚلہِ رۄب چھُ کُنہِ قومس پٮ۪ٹھ غضبناک سپدان، یتھ قومس منٛز تہِ گژھن تِم لۄکٕٹۍ مۄکٕٹۍ عذاب، مگر سُہ آسہِ باقین خٲطرٕ عبرت۔ ہے، سُدھرن نا باقٕے، باقٕے کرن نا أمِس کُن نظر، باقین خٲطرٕ بنہِ نا یہِ نصیحتُک مقام۔ مگر نہ، نہ، یتھ قومس چھُ بنیومُت ہمیشہِ یہِ معموٗل۔ ییٚلہِ أکِس شخصس پٮ۪ٹھ عذاب نٲزِل گوٚو، ییٚلہِ أکِس حصس پٮ۪ٹھ عذاب نٲزِل گوٚو، بیٛاکھ حصہٕ یُس چھُ، تٔمِس ٲس نصیحت کرٕنۍ۔ نہ، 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 تِم چھِ بالکل اَمہِ سۭتۍ زیادَے گُمراہ سپدان۔ اللہ تعالیٰ۔ ییٚمہِ ساتہٕ یِم 2014 اندر سۄ سیلابٕچ صوٗرت سپٕز واقع، صوٗرت کیٛاہ، بلکہِ سیلاب کھوٚت کینٛژن علاقن کٔشیٖرِ اندر۔ تَمہِ پتہٕ دوٚپُکھ، نہ وۄنۍ، حتیٰ کہِ ییٚمہِ آیہِ سیلاب کھوٚت، دوٚپُکھ، کۭژاہ کِلِنٛگ آسہِ، کۭژاہ ڈیتھ گژھِ، کۭتیٛاہ مرن، مگر تیٚلہِ تہِ اوس اللہ تعالیٰ مہربان سپُدمُت اَسہِ پٮ۪ٹھ۔ ییٚمہِ آیہِ سیلاب کھوٚتمُت اوس، اللہ تعالیٰ اوس اَسہِ پٮ۪ٹھ مہربان سپُدمُت۔ مگر تَمہِ پتہٕ تہِ سُدھریو نہٕ یہِ قوم۔ تَمہِ پتہٕ ییٚلہِ کم کم شکلہٕ آیہِ برونٛہہ کُن اَسہِ، کم کم چیٖز آیہِ برونٛہہ کُن، اللہ تعالیٰ چھُ حافظ، اللہ تعالیٰ چھُ معاف کرن وول، اللہ تعالیٰ کٔرِن معاف۔ کم کم چیٖز، کم کم قصہٕ بوٗزۍ تَتھ معاملَس منٛز، تَتہِ کیٛاہ گوٚو پتہٕ تَتھ سیلابَس اندر۔ مگر اللہ تعالیٰ رٔچھِن تَمہِ نِش۔ تَتھ تہِ تُلُکھ فٲیدٕ، نہ، تَتھ تہِ تُلُکھ فٲیدٕ، تَتھ تہِ تُلُکھ تَمہِ قٕسمُک فٲیدٕ کہِ، مطلب، اللہ تعالیٰ دِیِن نجات، یعنی عذاب اوس اَکہِ طرفہٕ چلان، مگر بیٚیہِ طرفہٕ ٲس بے حیٲیی، بد کردٲری۔ تہٕ بہرحال، فرماوان، ییٚمہِ ساتہٕ 14 بُرٲیِین منٛز اکھ قوم، یہِ نبی سُنٛد قوم گژھِ ملوث، 14 بُرٲیی یکجاہ گژھن، فرمان، تَمہِ ساتہٕ روٗزِن قوم تیار، تَمہِ ساتہٕ مہٕ دٔپِن، تَمہِ ساتہٕ مہٕ ژھٲنٛڈِن ہیل تہٕ بہانہٕ، تَمہِ ساتہٕ روٗزِن تِم تیار۔ اگر تِم کالہٕ شۄنٛگن اِنسان، مگر صُبحن وۄتھن نہٕ اِنسان۔ اگر تِم اِنتظارس روزن، اوٚبُر کھوٚت، وۄنۍ پیٚیہِ اورٕ روٗد، سُہ روٗد یُس سٲنِس فصلس خٲطرٕ مُفیٖد آسہِ، مگر تتہِ پیٚیہِ سُہ روٗد ییٚمہِ سۭتۍ سون فصل دزِ۔ أسۍ آسو اِنتظارس، اوٚبُر کھوٚت، أسۍ آسو روٗد ژھاران۔ اوٚبُر ییٚلہِ کھوٚت، أسۍ گژھو خۄش۔ یہِ چھُ حدیٖثُک مفہوٗم۔ أسۍ گژھو خۄش، ہے، اوٚبُر کھوٚت، وۄنۍ پیٚیہِ روٗد۔ یا تہِ وٕنکٮ۪ن کہِ مُطابق أسۍ دِمو نیٹس نظر، پرٛڈِکشن آسہِ کہِ فلٲنۍ دۄہ پیٚیہِ روٗد، أسۍ روزو اِنتظارس۔ سٲنِس اتھ دٔدمٕتِس باغس، اتھ پھیرِ سبزار، دٔدمٕتِس فصلس، اتھ پیٚیہِ روٗد، اتھ پھیرِ سبزار۔ مگر فرماو، ییٚلہِ سُہ روٗد پیٚیہِ، سُہ آسہِ نہٕ سُہ روٗد، ییٚمہِ روٗد سۭتۍ سٲنِس باغس سبزار پھیرِ، سُہ آسہِ نہٕ سُہ روٗد، ییٚمہِ سۭتۍ سٲنِس اتھ مٮ۪وس سبزار پھولہِ۔ نہ، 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 بلکہِ تمہِ سۭتۍ دزِ یہِ سون مٮ۪وٕ۔ تِکیٛازِ یہِ آسہِ نہٕ روٗد، یہِ آسہِ عذاب از طرفِ ذاتِ ذوالجلال حضرت اللہ۔ یہِ آسہِ سانٮ۪ن گۄناہن ہُنٛد سزا، یہِ آسہِ سانٮ۪ن گۄناہن ہُنٛد نتیٖجہٕ، یہِ آسہِ تمہِ چیٖزُک نتیٖجہٕ کہِ یتھ فصلس أسۍ زکوٰۃ کرٕنۍ ٲسۍ، اتھ فصلس پٮ۪ٹھ چھُ سُہ روٗد پٮ۪وان، ییٚمہِ روٗدٕ سۭتۍ یہِ سورُے فصل چھُ تباہ تہٕ برباد۔ اللہ اکبر۔ فرماوان، گۄڈٕنِچ عمل، گۄڈٕنِچ غلطی آسہِ تتھ قومس اندر، گۄڈٕنِچ غلطی آسہِ تمہِ ساتن، ییٚمہِ ساتن یِم عذاب نٲزِل گژھن، تمہِ ساتہٕ آسہِ گۄڈٕنیُک گۄناہ، یتھ منٛز قوم آسہِ، بلکہِ سورُے قوم آسہِ تتھ منٛز ملوث گوٚمُت۔ یہِ نہٕ کینٛہہ اکھ یا زٕ، نہ، نہ، بلکہِ امام سے لے کر مقتدی تک تمام آسن تِمن تتھ گۄناہس منٛز ملوث۔ سُہ گوٚو یہِ کہِ زکاتُک مال آسہِ یِوان مالِ غنیمت سمجھنہٕ۔ یعنی یُس زکات غریٖبن ہُنٛد حق اوس، مسکیٖنن ہُنٛد حق اوس، یُس زکات تِمن شخصن ہُنٛد حق اوس، ییٚمیُک بیان چھُ کران قرآن، تِمن ٲٹھن مصارفن ہُنٛد حقدار، تِم ٲٹھ مصارف ٲسۍ امہِ زکاتٕکۍ حقدار۔ نہ، نہ، بلکہِ لاگہِ ہر کانٛہہ یہِ زکات کھیٚنۍ پانس۔ تہِ معنی کیٛاہ گوٚو؟ تہِ معنی گوٚو نہٕ یہِ یِم نِن بیت المال لوٗٹہٕ، نہ، نہ، بلکہِ یِمن ٲس زکات کڑٕنۍ۔ یہِ زکات اوس نہٕ أکِس مالدارس پانس پٮ۪ٹھ حلال، یہِ زکات اوس امہِ مالہٕ منٛز کڑُن۔ امہِ زکات سۭتۍ گژھِ ہے سون مال پاک، یُس فصل رۄبن اَسہِ عطا کوٚر، یُس یہِ زِراعت دیُتُن، یہِ زِراعت گژھِ امہِ عُشرِ سۭتۍ پاک، یُس اَسہِ عُشُر امیُک دٔہمِس کڑان چھِ یا وُہمِس کڑان چھِ۔ امہِ سۭتۍ گژھِ ہے یہِ پاک، مگر ییٚلہِ نہٕ یہِ کوٚڑُے اَسہِ، اَسہِ کھیوٚو یہِ پانسٕے، یعنی اَسہِ دوٚپ، یہِ أسۍ ہُمِس دِمو، روٚٹ، تہِ روٚٹ اَسہِ پانسٕے، اَسہِ گژھِ شاید اَمہِ سۭتۍ مال کم۔ اَسہِ ییٚلہِ یہِ پانسٕے کھیوٚو، یہِ تہِ گٔے زکوٰۃ کھیٚنۍ، گٔے نا؟ ہے، یہِ تہِ گٔے نا زکوٰۃ کھیٚنۍ؟ زکوٰۃ معنی گوٚو نا یہِ کہِ اَسہِ کوٚر مال بیت المالس منٛز یہِ زکوٰۃ جمع، اَمہِ پتہٕ دِژ اَسہِ تٔمِس یُس نہٕ اَمیُک حقدار اوس کِہیٖنۍ۔ ہا، سُہ تہِ گوٚو۔ مگر بیٛاکھ گوٚو یہِ کہِ ہر کانٛہہ سمجھِ یہِ زکوٰۃ جٲیِز کھیٚنۍ۔ سُہ گوٚو نا، أسۍ چھِ ہر کانٛہہ زکوٰۃ کھٮ۪وان وٕنکیٚنَس۔ سُہ کِتھ پٲٹھۍ چھِ کھٮ۪وان أسۍ؟ یعنی زکوٰۃ ییٚمِس کھسان چھُ، سُہ چھُنہٕ زکوٰۃ کران ادا، أمۍ کیٛاہ کھیٚیہِ؟ ہتک سٲنِس معاشرس منٛز چھا وٕنکیٚن زکوٰۃُک کانٛہہ کنسپٹ؟ چھا حض کانٛہہ کنسپٹ؟ ییٚلہِ کہِ زن وٕچھو أسۍ خلفاہن ہٕنٛدِس دورس اندر، اسلٲمی دورس اندر، یعنی ییٚمہِ ساتہٕ نبی صٲبُن دورِ مبارک، صحابن ہُنٛد دورِ مبارک، تَمہِ ساتہٕ اوس زکوٰتس پٮ۪ٹھ، حتیٰ کہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یِمو کٔر لشکر تیار تِمن خٲطرٕ، یِمو زکوٰتس انکار کوٚر۔ یعنی اَمہِ آیہِ آیہِ معاملات سخت کرنہٕ تِمن متعلق، یِمو زکوٰتس انکار، یِم نہٕ زکوٰۃ ٲسۍ ادا کران۔ حتیٰ کہ باضٲبطہٕ اوس آسان، حساب اوس یِوان لاگنہٕ، أہٕنٛدِس جبس، ژےٚ کوتاہ جب چھُے، کوتاہ چھُے کھسان زکوٰۃ، ژےٚ کوتاہ فصل درٛاوٕے، کۭتیاہ کھٔزٕر درٛایی، کوتاہ یِم، مطلب، مویشی چھی، کۭتیاہ چاروٲے چھی، کۭژاہ زکوٰۃ چھِ، اَتھ اوس باضٲبطہٕ حساب لگان۔ اَمہِ آیہِ اوس، کیٛازِ یہِ چھُ فرض، یہِ چھُ اسلام کیو ارکانو منٛز اکھ رُکُن اکھ۔ اور آز ییٚلہِ وٕچھو أسۍ، اَسہِ چھُنہٕ یہِ زکوٰتُک کنسپٹ، اَسہِ چھُ مٔشتٕے گوٚمُت۔ ییٚلہِ وۄنۍ یہِ مٔشتٕے حض گوٚو، گوٚو زکوٰۃ کھیٚیہِ ہر کٲنٛسہِ اِنسانَن زکوٰۃ پانسٕے۔ ہر کٲنٛسہِ اِنسانَن کھیٚیہِ، ہر کٲنٛسہِ شخصَن کھیٚیہِ زکوٰۃ پانسٕے۔ أمِس اوس یہِ زکوٰۃ، یہِ اوس نہٕ أمِس پٮ۪ٹھ جٲیِز کینٛہہ، اَمہِ سۭتۍ گژھِ ہے باقٕے مال پاک۔ یہِ کیٛاہ سا مےٚ، ییٚلہِ مےٚ سُہ زکوٰتَس پٮ۪ٹھ سُہ موضوع اوس، تَمہِ ساتہٕ کٔر مےٚ عرض کہِ زکوٰتَس چھُ اَکھ معنی کہِ اَمہِ سۭتۍ چھُ مال گژھان پاک۔ بیٛاکھ معنی چھُ زکوٰۃ، اَمہِ سۭتۍ چھُ زکوٰتٕچ معنی، یعنی اَمہِ سۭتۍ چھُ مال بڑان۔ یعنی ییٚمہِ مال منٛز یہِ زکوٰۃ کڑکھ، تَتھ مالَس چھُ برکت کران ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھُ بیٛاکھ معنی۔ ہتک بظٲہِر چھُ اَسہِ باسان، بظٲہِر چھُ باسان لَچھَس ؤتھۍ 2500، یِم کیٛاہ گٔے؟ یِم گٔے کم اَتھ۔ مگر ییٚلہِ برکت وٕچھو، برکت دِیہِ ژےٚ یہِ لَچھ وۄنۍ تیوٗتاہ۔ اَتھ لَچھَس میلہِ وۄنۍ تیٖژاہ برکت، یِم 2500 کڑنہٕ سۭتۍ، یہِ زکوٰۃ کڑنہٕ سۭتۍ، اَتھ میلہِ تیٖژاہ برکت، یوٗتاہ نہٕ ژےٚ وہمہٕ گُمانَس منٛز آسی۔ اگر یِم 2500 ژےٚ أتھۍ منٛز تھٲیِتھ، یہِ زکوٰتُک یُس رقم چھُے، اگر ژےٚ أتھۍ منٛز تھوٚوُتھ، اَتھ لَچھَس یی تیوٗتاہ زوال، تیوٗتاہ زوال، اللہ تعالیٰ دِیِن تَمہِ نِش نجات، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ ہتک بوٚڑ چیٖز چھُ برکت۔ اگر کمٕے زینو، مگر اَتھ کیٛاہ گژھِ آسٕنۍ؟ برکت۔ برکت چھِ تَتھ مالَس، ییٚمہِ منٛز زکوٰۃ کڑنہٕ۔ مگر أسۍ کَتھ چھِ وٕچھان؟ أسۍ چھِ وٕچھان ظٲہری اسبابن۔ أسۍ چھِ وٕچھان 10 لَچھ۔ یِمن 10 لَچھن مۄکلہِ تَمے برکتٕے۔ تہِ چھُکھ نہٕ ژٕ وٕچھان، نہ سا 10 لَچھ چھِ، 20 لَچھ چھِ، 50 لَچھ چھِ۔ ٹھیٖک چھا؟ نہ، اَمہِ منٛز چھُ یہِ مخصوٗص رقم کَڑُن۔ اَمہِ سۭتۍ باسی ژےٚ بظٲہِر اَتھ وَسہِ یہِ رقم۔ بظٲہِر وَسہِ اَتھ یہِ رقم، یہِ گژھِ کم اَتھ۔ مگر ییٚلہِ ژٕ وٕچھکھ برکت کۭژاہ میلی، یِم بلایہِ ژےٚ کُن نٲزِل آسان گژھن واجنہِ، تِم بلایہِ تہِ گژھن اَمہِ زکوٰۃ سۭتۍ دوٗر۔ یِم آفات وسن وٲلۍ ٲسۍ، تِم آفات تہِ گژھن دوٗر۔ یِم بلیات، یِم بٮ۪مارِ وسن واجنہِ آسہٕ، تِم بٮ۪مارِ تہِ گژھن۔ تہٕ بہرحال میانیو عزیٖزو، فرموو گۄڈٕنِچ بُرٲیی، ییٚلہِ قومس اندر زکوٰۃ یی سمجھنہٕ مالِ غنیمت۔ مالِ غنیمت معنی گوٚو، مالِ غنیمت چھُ نبی صٲبنِس اُمتس پٮ۪ٹھ حلال۔ مالِ غنیم چھُ اُمتِ محمدس پٮ۪ٹھ حلال۔ یعنی یِتھ پٲٹھۍ مالِ غنیمت چھُ اُمتس پٮ۪ٹھ حلال، تِتھے پٲٹھۍ یی سمجھنہٕ کیٛاہ؟ زکوٰۃ۔ زکوٰۃ تہِ چھِ یِہوٚے مالِ غنیمت۔ اللہ تعالیٰ دِیِن نجات۔ تہٕ الغرض میانیو عزیٖزو، فرمووُکھ دوٚیِم بُرٲیی، کہِ اکھ شخص بنہِ پننہِ خاندارنہِ ہُنٛد فرمان بردار۔ اکھ شخص بنہِ پننہِ خاندارنہِ ہُنٛد فرمان بردار بنہِ یتھ معاملس اندر، أتھۍ سۭتۍ فرمووُکھ بیٛاکھ، مگر ماجہِ ہُنٛد بنہِ نافرمان۔ یِم بُرٲیی چھِ وٕنکیٚنس عام۔ اللہ تعالیٰ دِیِن نجات۔ اللہ تعالیٰ کٔرِن سانٮ۪ن مستوراتن تہِ ہدایت، مردن تہِ ہدایت۔ ہدایت چھِ گژھِ سارنٕے آسٕنۍ۔ أسۍ زَن منٛگو مردن خٲطرٕ یوت ہدایت، مگر مستورات تہِ گژھِ تِژھ آسٕنۍ، یہِ تہِ گژھِ سمجھِنۍ موج کیٛاہ۔ چھُنا؟ یہِ تہِ گژھِ سمجھٕنۍ کہِ أکِس مستورات چھُ کائناتس منٛز ساروی کھۄتہٕ، خۄدایس بعد ساروی کھۄتہٕ زیادٕ حق پننِس خاندار سُنٛد۔ مگر أکِس مردس چھُ دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ بوٚڑ حق پننہِ ماجہِ ہُنٛد۔ اتھ درمیان چھِ پنٕنۍ زندگی گُزارٕنۍ۔ اتھ منٛز گژھِ أکِس مردس سپورٹر آسٕنۍ پنٕنۍ گرٕ واجٮ۪ن۔ ٹھیٖک چھا؟ اللہ تعالیٰ کٔرِن سانٮ۪ن گرن منٛز اسلٲمی ماحول پٲدٕ۔ سانٮ۪ن بچن کٔرِن ہدایت، سانٮ۪ن گرٕ واجٮ۪ن تہِ کٔرِن ہدایت رب العالمین۔ بہرحال میانیو عزیزو، فرمووُکھ، اکھ شخص آسہِ پننہِ خاندارنہِ ہُنٛد فرمان بردار، بیٚیہِ آسہِ پننہِ ماجہِ ہُنٛد آسہِ نافرمان، پننہِ خاندارنہِ ہُنٛد فرمان بردار، مگر ماجہِ ہُنٛد آسہِ نافرمان، یعنی یِم بُرٲیی یا یِکوَٹَے بیان کرنہٕ زٕ بُرٲیی۔ یعنی فرمان بردار آسہِ اتھ صورتس اندر، ماجہِ ہُنٛد حُکم کرِ یہِ فراموش، ماجہِ ہُنٛد حُکم مانہِ نہٕ کینٛہہ، بلکہِ زیادٕ قدر کتھ آسہِ۔ یہِ چھِ تِمو بُرٲیو منٛز اکھ بُرٲیی۔ یِم بُرٲیی چھُ کران بیان جناب محمد عربی۔ یہِ چھِ تِمو بُرٲیو منٛز اکھ بُرٲیی کہِ ییٚمِس شخصس یہِ بُرٲیی آسہِ، کالہٕ شۄنٛگہِ انسان، مگر صُبحن وۄتھِ مسخ صورت گٔژھِتھ۔ استغفر اللہ، استغفر اللہ۔ ہلکہٕ چھنہٕ یہِ بُرٲیی کینٛہہ۔ ماجہِ ہٕنٛز نافرمانی تِمو بُرٲیو منٛز بیان کران جناب محمد عربی صلی اللہ علیہ وسلم۔ کالہٕ شۄنٛگہِ نافرمان اولاد، کالہٕ شۄنٛگہِ انسان شکلہِ اندر، مگر صُبحن وۄتھِ نہٕ انسان شکلہِ اندر، صُبحن وۄتھِ مسخ صورت گٔژھِتھ۔ استغفر اللہ۔ اللہ اکبر کبیرہ۔ فرماوان، بیٛاکھ غلطی آسہِ قومس اندر تمہِ ساتن عام گٔمٕژ، ییٚمہِ ساتن یہِ رُت بدلہٕ وسان، کنہِ گژھان نٲزِل، انسان روزان، بندٕ روزان تیار انتظارس، اوٚبُر کھوٚت روٗد پیٚیہِ، مگر روٗد کیٛاہ پیٚیہِ، تتہِ پیٚیہِ سنگہِ باران، کنہِ گژھان نٲزِل۔ فرماوان، تمہِ ساتہٕ کیٛاہ آسہِ معاملہٕ؟ تمہِ ساتہٕ آسہِ اکھ بُرٲیی، بیٛاکھ بُرٲیی تہِ زیادٕ عام، سُہ گوٚو یہِ کہِ لُکھ آسن مسجدن منٛز کران دُنیٲوی کلام۔ گژھان چھا؟ نہ، تُہۍ وٕچھِو، یِم بُرٲیی چھا وٕنکیٚنس؟ چھا یِم بُرٲیی وٕنکیٚنس؟ لہذا وٕنکیٚن کِس دورس مُتعلق فرماوان محمد عربی صلی اللہ علیہ وسلم، فرماوان، تمہِ ساتن گژھِ کالہٕ شۄنٛگہِ انسان، انسان شۄنٛگہِ کالہٕ، مگر صُبحن وۄتھِ نہٕ انسان شکلہِ اندر۔ اللہ تعالیٰ دِیِن نجات۔ حتیٰ کہِ یہِ چھُ فرمانِ محمد عربی۔ سورُے کینٛہہ ہیٚکہِ غلط ثٲبت گٔژھِتھ، مگر نبی سُنٛد فرمان ما گژھِ غلط ثٲبت؟ یہِ گژھِ غلط ثٲبت؟ ہا؟ مگر وۄنۍ چھُ وٕچھُن کُس یی اَتھ زدس اندر۔ اللہ تعالیٰ چھُ منٛگان، خدایا، اَسہِ کر پنُن ہدایت، اَسہِ دِمو غلطیو نِش نجات۔ حتیٰ کہِ یہِ گژھِ، یہِ گژھِ یَتھ دورس اندر، ییٚمہِ ساتہٕ تِم سارے بُرٲیی جمع گژھن، اور یِم چھِ گٔمژٕ۔ یِم چھِ گٔمژٕ، یِم چھِ گژھان وٕنکیٚنس۔ مگر وۄنۍ گژھِ اللہ تعالیٰ اَسہِ اَمہِ نِش نجات دیُن۔ دُنیاوی کلام گژھِ مسجد منٛز عام۔ کٕہٕنۍ روک ٹوک آسہِ نہٕ اَتھ پٮ۪ٹھ۔ کٕہٕنۍ روک ٹوک آسہِ نہٕ اَتھ پٮ۪ٹھ۔ فخرٕ سان آسن ژٕ دُنیٲوی کلام کران مسجد اندر۔ حتیٰ کہِ مسجد ہُنٛد تقدس۔ کہِ اگر کانٛہہ شخص، اگر زٕ شخص آسن کلام کران، دُنیٲوی کلام مسجد اندر، مسجد اندر کران دُنیٲوی، اگر بیٛاکھ شخص کرِ نا یِمن ڈانٛٹ، تھدِ ونہِ کہِ تُہۍ ژھۄپہٕ کٔرِو، سُہ تہِ گژھِ گۄنہہ گار۔ وۄنۍ چھُنہٕ یُتُے یوت کہِ زٕ شخص، یُس یِمن رُکایہِ، سُہ تہِ گژھِ گۄنہہ گار۔ یعنی رُکاوُن تہِ چھُ تتھ اندازس اندر، یتھ اندازس منٛز نہٕ یہِ أہنٛز آواز تہِ بُلند گژھِ۔ اشارٕ سۭتۍ چھُ رُکاوُن، اشارٕ سۭتۍ۔ مسجدِ منٛز پکُن، یُس ژٕ نیٚبرٕ کنہِ چھُکھ زٔمیٖنس پٮ۪ٹھ ٹاس کٔرِتھ کھۄر ترٲوِتھ پکان، مسجد چھنہٕ امہِ خٲطرٕ۔ مسجدِ منٛز پکُن تہِ گژھِ الگٕے آسُن۔ حتیٰ کہِ اَمِکۍ آداب چھِ ہیٚچھناوان جناب محمد عربی صلی اللہ علیہ وسلم کہِ گۄڈٕنیتھ ییٚلہِ أسۍ مسجدِ منٛز اژو، اَسہِ چھِ، ییٚمہِ ساتہٕ أسۍ پَرو اللہم افتح لی ابواب رحمتک، اَمہِ ساتہٕ چھِ أسۍ کَرٕنۍ سلام، الصلاة والسلام علیک یا رسول اللہ صلی اللہ علیہ وسلم۔ اَتھ سۭتۍ چھِ یہِ سلام تہِ ژےٚ کَرٕنۍ۔ حتیٰ کہِ چھُنہٕ ژےٚ اَتی یوت کینٛہہ، یہِ چھُے پنٛنِس گَرَس منٛز سلام ژےٚ کَرٕنۍ۔ مولانا قاضی ایاز مالکی مالکی مسلک امام قاضی عیاض فرماوان شفائی شریفس اندر، فرماوان، ییٚمہِ ساتہٕ تُہۍ پننٮ۪ن گرن منٛز دٲخل ٲسِو گژھان، اگر نہٕ گرس منٛز کٕہٕنۍ آسہِ آسان، چھِنہ کینٛہہ اوقات تِم تہِ کہِ أسۍ چھِ گرٕ گژھان، گرِ چھُنہٕ آسان تَمہِ ساتہٕ کٕہٕنۍ، مول موج چھُنہٕ آسان، بیٚنہِ بوے چھُنہٕ آسان، خانٛدارِنۍ چھِنہٕ آسان، چھِنہ کُنہِ ساتہٕ کٕہٕنۍ چھُنہٕ آسان، ژھوٚرُے کُنُے زوٚن چھُ اِنسان گرِ آسان، ییٚمہِ ساتہٕ گرٕ دٲخل گژھو، کٕہٕنۍ آسہِ نہٕ گرِ، اگر نہٕ کٕہٕنۍ تہِ آسہِ، مگر تیٚلہِ تہِ ٲسۍ سلام کران، السلام علیک یا رسول اللہ۔ یعنی امام قاضی عیاض مالکی مسلکُک امام، یہِ چھُ دِوان اَسہِ یہِ ذہن، دَپان اگر نہٕ کٕہٕنۍ تہِ گرس منٛز آسہِ، تیٚلہِ تہِ چھُ یہِ گرس منٛز آسان محمد رسول اللہ۔ کیٛازِ مُسلمان گرٕ چھِنہٕ خٲلی گژھٲنی، مُسلمان گرٕ چھِنہٕ خٲلی آسٲنی، یِمن منٛز چھُ آسان پانہٕ محمد رسول اللہ۔ اَتھ کیٛاہ اصل چھُ تہٕ بہرحال سُہ کرو بیٚیہِ کُنہِ ساتہٕ بیان۔ بہرحال عرض چھُ یہِ کہِ مسجد مقدس مقام، ییٚتٮ۪ن اَسہِ حُکُم چھُ، ییٚلہِ ژٕ پرکھ اللہم افتح لی ابواب رحمتک، مگر اَمہِ پتہٕ کر سلام، السلام علیک یا رسول اللہ، یعنی اَتھ مسجد منٛز چھُ حاضر جناب محمد رسول اللہ۔ اَتہِ گژھِ چون طریٖقے بدل آسُن۔ اَتہِ کرکھا دُنیٲوی کلام، اَتہِ وَنکھا بُرٕ بَلہٕ، بُرٕ بَلہٕ چھُ آز مسجد منٛز وَننہٕ یِوان۔ عام کَتھ کیٛاہ وَنو؟ اِمامَن چھُنہٕ پانَس تام روزان، اِمامَن چھُنہٕ پانَس تام روزان۔ تِم اگر مُقتدی سۭتۍ کانٛہہ شرارت آسہِ، تَتھ پٮ۪ٹھ تہِ کَڑنَس مسجد منٛز۔ وۄنۍ کیٛاہ وَنو عام لُکَن أسۍ؟ عام لُکَن کیٛاہ وَنو؟ مگر ییٚتہِ ما چھُ اِمام آسنہٕ اَمہِ نِش بٔچِتھ؟ اَتھ چھُ مےٚ جملہٕ، قومَس منٛز گژھن یِم بُرٲیی۔ مےٚ ووٚن نا اَمہِ برونٛہہ تہِ، مقتدی سے لے کر امام تک سٲری آسن یِمن غلطین منٛز ملوث۔ اہن سا، یِم تِتھِس امامس پتہٕ کنہِ نماز پرن، ییٚمِس نہٕ پتہٕے چھِ مسجدِ ہُنٛد تقدس کیٛاہ چھُ۔ بٕتھِس تھپیر لایِنۍ، یہِ چھُ عام صوٗرتن اندر تہِ منع کوٚرُکھ جناب محمد عربی صلی اللہ علیہ وسلمو۔ ییٚلہِ وۄنۍ مسجدِ منٛز یہِ معاملہٕ آسہِ، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ اور ییٚلہِ وۄنۍ مُقتدی یِم تٔمِس پٔتۍ کِنۍ سپورٹر آسن، تِہُنٛد حال کیٛاہ آسہِ؟ تَمہِ پتہٕ جھگڑٕ، کم جھگڑٕ چھِ مسجدن منٛز گژھان۔ پٔتمہِ لٹہِ، مطلب، کۭژاہ کلپ گٔے تِم وائرل کہِ مسجدن منٛز گٔے جھگڑٕ، مسجدن منٛز گٔے لڑایہِ، اکھ أکِس آیہِ نالن تھپھ ترٛاونہٕ مسجدن اندر۔ تیٚلہِ ہسا میانیو عزیٖزو، ییٚمہِ ساتہٕ یِم غلطی عام گژھن، تَمہِ ساتہٕ کَتھ روزِ قوم انتظارس؟ کَتھ بلٲیی روزِ انتظارس؟ کَتھ خٲرس روزِ انتظارس؟ یا ژٕ آسُکھ تَتھ مقامس، آسُکھ گۄنہٕ کِس تَتھ مقامس پٮ۪ٹھ کھڑا، کیٛاہ چھُے روزُن انتظارس؟ کر گژھِ وۄنۍ اَتھ قومس مسخ صوٗرت؟ اللہ تعالیٰ دِیِن نجات۔ کر گژھِ وۄنۍ تِمن اشخاصن مسخ صوٗرت، یِم تِمن بُرایَن منٛز مُبتلا آسن؟ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ چھُ یہِ بیان کران جناب محمد عربی۔ کتھ روزکھ ژٕ خٲر کِس روٗدس انتظارس؟ کتھ روزکھ انتظارس؟ وۄنۍ پیٚیہِ روٗد، وۄنۍ بنہِ سٲنِس فصلس میلہِ سگ۔ نہ، ژےٚ چھُے بیان کران محمد عربی، ژٕ روز انتظارس۔ یُس یہِ اوٚبُر کھوٚت، ژےٚ چھُے باسان یہِ چھُ چانہِ فصلہٕ خٲطرٕ بہتر روٗد، مگر نہ، امہِ أنٛدرٕ روزٕ ژٕ روزٕ تیار۔ امہِ منٛز ہا وسنَے تِم ترٛٹہٕ ہا وسنَے، ییٚمہِ سۭتۍ یہِ فصل گژھِ تباہ تہٕ برباد۔ یہِ چھُ گژھان وٕنکیٚنس۔ روٗد چھُ پٮ۪وان، روٗد۔ اَسہِ چھِ وٕنکیٚن پریزنٹ سچویشن، زیادٕ دوٗر گژھو نہٕ کینٛہہ۔ یہِ میلہِ مےٚ باسان زیادٕ بہتر اَسہِ مثال۔ تَمہِ قٕسمُک روٗد چھُ وٕنکیٚنس پٮ۪وان اَسہِ، پتہٕے چھُنہٕ، فِکرے چھُنہٕ تران، فِکرے چھُنہٕ تران۔ قسم بخدا، خبر یورٕ آسہِ ہا راے یَوٕ برٛٮ۪سوارِ دۄہ صُبحٲے فجرس پتہٕ درٛاس بہٕ نٮ۪مازِ، رۄب سُنٛد قسم، مگر تارٕے آو مسجد نیرنس۔ پتہٕ درٛاس بہٕ، مگر سورُے پلو گٔے أدٕرۍ۔ مطلب نا، بیٚیہِ پیوٚو مےٚ باضٲبطہٕ یِم پلو کھالٕنۍ ہیوٚر۔ سیلاب اوس وسان باضٲبطہٕ۔ سیلاب اوس وسان، کوچس اوس سیلاب وسان۔ تیوٗتاہ روٗد اوس سانہِ سایڈٕ پٮ۪وان۔ سیلاب اوس برابر، مطلب، کۄٹھٮ۪ن تام گوس بہٕ آبس منٛز۔ حتیٰ نالہٕ چھُنہٕ کینٛہہ تتہِ، تمہِ قٕسمُک نالہٕ چھُنہٕ تتھ سایڈس، دپو امہِ نالُک اوس آب، فِکرِ توٚر نہٕ سُہ آب وسان کتہِ اوس، سُہ آب آو کتہِ۔ یہِ کیٛاہ چھُ؟ یِم چھِنہ یِمے علامت، یِم چھِنہ یِمے علامت ظٲہِر گژھان، یہِ کیٛاہ سا بیان چھُ کران محمد عربی صلی اللہ علیہ وسلم۔ تمہِ قٕسمُک روٗد چھُ ژےٚ پٮ۪وان، فِکرِ چھُنہٕ تران، سیکنڈن منٛز چھُ سہلاب، سیکنڈن ہٕنٛز چھِ گژھان فرق، فِکرِ چھُنہٕ تران یہِ آب یِوان کتہِ چھُ۔ بہرحال، مگر یہِ کمیُک نتیٖجہٕ چھُ؟ یہِ چھُ گۄناہن ہُنٛد نتیٖجہٕ۔ کمن ہُنٛد نتیٖجہٕ؟ گۄناہن ہُنٛد نتیٖجہٕ۔ لہذا وٕنکیٚنس پزِ قومس خیال کرُن۔ أسۍ چھِ سٲری، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ ؤنِتھ تُہۍ چھِو غلطیَن منٛز مُلوث، تُہۍ ہیٚکِو نہٕ مےٚ ؤنِتھ یہِ بارو دِتھ کہِ تُہۍ چھِو گۄناہَن منٛز۔ نہ، نہ، أسۍ چھِ ہر کانٛہہ، لۄکٹِس پٮ۪ٹھ بٔڑِس تام، مُقتدیَس پٮ۪ٹھ اِمامَس تام، خطیٖبَس تام، ہر کانٛہہ یِمَن غلطیَن منٛز مُلوث۔ اور اللہ تعالیٰ بوٗزِن، از کٔرِن اَسہِ رُت ہدایت، از کٔرِن یَتھ اُمتَس رُت ہدایت، اَسہِ نوجوانَن پوشوُن ہدایت، اَسہِ نوجوانَن پوشوُن ہدایت، سانٮ۪ن ماجن بیٚنٮ۪ن ؤلِن حیہُک لباس۔ یا اللہ، از سانٮ۪ن ماجن بیٚنٮ۪ن حیہُک لباس، از ول سانٮ۪ن ماجن بیٚنٮ۪ن حیہُک لباس۔ یا اللہ، اَسہِ کر تہٕ پوشوُن ہدایت۔ یا اللہ، اَسہِ نوجوانَن رُت ہدایت۔ یا اللہ، اَسہِ دِ نماز ادا کرنُک توفیق۔ اَسہِ دِ نماز ادا کرنُک توفیق، اَسہِ دِ پانٛژھ ٹایم نماز ادا کرنُک توفیق، اَسہِ دِ ذکر و اذکار کرنُک توفیق، اَسہِ دِ توبہ استغفار پرنُک توفیق، اَسہِ دِ زیادٕ زیادٕ توبہ پرنُک توفیق، اَسہِ دِ توبہ پرنُک توفیق۔ یا اللہ، أسۍ چھِ بٔڑۍ گۄناہ گار، ژٕ چھُکھ غفار۔ یا اللہ، از کر سانٮ۪ن بڑٮ۪ن گۄناہن عفو، از کر سانٮ۪ن لۄکٹٮ۪ن گۄناہن عفو۔ یا اللہ، یِم یتھ جماعتس اندر بیمار، تِمن شفا، حاضر بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ کُڈریو مرضو نِش نجات، کُڈریو دادیو نِش نجات، لا علاج بیماریو نِش نجات، لا علاج بیماریو نِش نجات۔ یا اللہ، ہنگ تہٕ منگہٕ مرنہٕ نِش نجات۔ یا اللہ، شیطان سٕنٛدِ شر نِش نجات، شیطان سٕنٛدِ وسوسہٕ نِش نجات۔ یا اللہ، پننہِ قہرٕ نِش نجات۔ یا اللہ، پننہِ غضبہٕ نِش نجات۔ یا اللہ، پننہِ آزمٲیشو نِش نجات۔ یا اللہ، نبی صٲبنہِ غضبہٕ نِش نجات۔ یا اللہ، اَسہِ کر نبی صٲبنہِ شفاعتس امیدوار، نبی صٲبنِس رحمتس امیدوار۔ یا اللہ، بیٚیہِ چھِ کینٛژھو مستوراتو نیاز سوٗزمُت مسجد پاکس، یا اللہ، تِہُنٛد نیاز دیُن کر قبوٗل۔ اَسہِ یُس اوترٕ یِمن دارِ پٹٮ۪ن ہُنٛد اعلان کوٚر، کینٛژھو مستوراتو چھُ بیٚیہِ ژور پٔٹۍ دِتمٕتۍ، ژور حظ کِنہٕ ترٛےٚ؟ تۄہہِ تام چھِ، ہاں؟ ترٛےٚ پٔٹۍ چھِ مستوراتو دِتمٕتۍ۔ کۭژاہ تام مستوراتو تِمو چھُ تَمیُک رقم سوٗزمُت۔ یا اللہ، تِہُنٛد دیُن کر قبوٗل۔ یا اللہ، تِہُنٛد دیُن کر قبوٗل۔ یا اللہ، تِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، تِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، یِمو مسجد پاکس اوترٕ پٮ۪ٹھ مدد کوٚر، یا اللہ، تِہُنٛد مدد کرُن کر قبوٗل۔ یا اللہ، ژٕ کر تِہنٛدٮ۪ن خانن بَریٲری۔ یا اللہ، ژٕ کر تِہنٛدِس عیالس بوٚڑ رحم۔ یا اللہ، تِمن تہِ کر پنُن فضل، تِہُنٛد عیال ولُن پننہِ فضلہٕ سۭتۍ، اَسہِ تہِ ول پننہِ فضلہٕ سۭتۍ۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ تہٕ محترم، یوٗت کال اذان پرن، تیوٗت کال۔